ہاں جی، پاپا کھایا؟ ہاں، کھایا۔ آپ نے کھایا؟ ہاں جی، اور مجھے مس تو نہیں کیا؟ أکہِ یِہوٚے مال بَٹووُے ألفَن۔ ییٚمِس کیٛاہ گوٚو؟ ہیلو، ہیلو، ہیلو جانو۔ ہیلو۔ لعنت پیٚیَس۔ چھا لال بازرٕ کوٗتاہ؟ یہِ رٔٹٕکھ شاید۔ یہِ ما چھِ أمِس بیٚنہِ؟ ہیلو۔ السلام علیکم۔ أسۍ ما پھٹراوُن کہِ فیصلہٕ کٔرِتھ أسۍ وَسو تام۔ یِم چھے رایہِ، یہِ چھے مےٚ زنان، اَسہِ چھُ قسم کوٚرمُت، لاشیں بچھا دوں گا۔ وَلہٕ، نیرٕ نٮ۪بر، بہٕ آسے پیاران۔ دانہِ چھا کَلہٕ ہا پھوٚٹ، ہے، یہِ بُڈٕ نہ چھَنہٕ مانٲنی۔